پیارے بچو، السلام علیکم۔ یہِ چھِ کلاس فورتھ، سبجکٹ اردو، تہٕ ٹاپک چھُ اَسہِ بچو سچا انصاف۔ اَمہِ ٹاپکُک چھُ اَسہِ اکھ لیکچر راتھ پوٚرمُت۔ آز پَرو أسۍ اَمی ٹاپکُک بیٛاکھ لیکچر، یُس زَن تُہٕنٛزِ کِتابہِ ہٕنٛدِس پیج نمبر 23 پٮ۪ٹھ دِتھ چھُ۔ بچو، أسۍ کرو تیٚلہِ شروٗع پَرُن۔ آپ انہیں کھانا کیوں نہیں دیتیں؟ حضرت عمر رضی اللہ تعالیٰ عنہ نے پوچھا۔ میں اتنی دیر سے کھڑا دیکھ رہا ہوں، چولہے پر ہانڈی چڑھی ہے، آخر یہ کب تیار ہوگی؟ ہانڈی میں کچھ نہیں ہے، عورت نے جواب دیا، بچوں کو بہلانے کے لیے صرف پانی چڑھا دیا ہے۔ چاہتی ہوں کہ کسی طرح انہیں نیند آ جائے اور یہ سو جائیں۔ دَپان حضرت عمر رضی اللہ تعالیٰ ییٚلہِ أمِس زَنہِ نزدیٖک گوٚو، دوٚپمَس، "ژٕ وَن مےٚ، یِم بَچہِ کیٛازِ چھِ وَدان؟" أمۍ دوٚپمَس، "یِم چھِ بۄچھِ دادِ وَدان۔" تہٕ دوٚپمَس، "ژٕ کیٛازِ چھَکھ نہٕ یِمَن دِوان کھٮ۪نہٕ خٲطرٕ کینٛہہ؟" تہٕ حضرت عمرَن ووٚن کٔمِس؟ أمِس بیوا یُس زٔنۍ ٲس، أمِس ووٚنُن۔ دوٚپمَس، "بہٕ چھَس ٲدۍ پٮ۪ٹھ ژےٚ وٕچھان کھڑا بِہِتھ، ژےٚ چھی اَتھ دانَس پٮ۪ٹھ لیٚج کیٛاہ تامَتھ تھٲومٕژ، تہٕ ٲخٕر کار یہِ کر گژھِ وۄنۍ تیار؟" تہٕ یہِ زٔنۍ ؤژھ أمِس واپَس، دوٚپنَس، "ہانڈی میں کچھ نہیں ہے۔" دوٚپنَس، "اَتھ منٛز چھُنہٕ کِہیٖنۍ تہِ۔" عورت نے جواب دیا، "بچوں کو بہلانے کے لیے صرف پانی چڑھا دیا ہے۔" دوٚپنَس، "بَچَن ہٕنٛدِ تسلی خٲطرٕ چھُ مےٚ اَتھ دیگہِ منٛز صرف آب تھوٚومُت دانَس پٮ۪ٹھ۔ بہٕ چھَس یَژھان کہِ بَچَن پیٚیہِ نیٚنٛدٕر، یِمَن یی نیٚنٛدٕر تہٕ یِم شۄنٛگَن۔" حضرت عمر رضی اللہ تعالیٰ عنہ نے دیکھا تو واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھیں۔ اس عورت کے پاس کھانے کو کچھ نہیں تھا۔ بچے بھوک سے بے حال ہو رہے تھے۔ ان کی تسلی کے لیے عورت نے چولہا جلا کر ہانڈی میں پانی اور کنکریاں ڈال دی تھیں، تاکہ بچے یہ سمجھیں کہ کھانا پک رہا ہے۔ عورت بیوہ تھی، بچے یتیم تھے، گھر میں کمانے والا کوئی نہ تھا۔ بیت المال سے بھی کوئی وظیفہ مقرر نہیں ہوا تھا۔ حضرت عمر رضی اللہ تعالیٰ عنہ نے دیکھا، دَپان حضرت عمر رضی اللہ تعالیٰ عنہ ییٚلہِ وٕچھ، اَتھ لیٚجہِ منٛز ٲسۍ پٔزی پٲٹھۍ آبَے یوت، بیٚیہِ ٲسۍ کینٛہہ کَنہِ پھٔلۍ أمۍ ترٛٲومٕتۍ اَتھ منٛز۔ تہٕ أمِس زَنہِ اوس نہٕ، اس عورت کے پاس کھانے کو کچھ نہیں تھا، أمِس زَنہِ نِش اوس نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ تہِ۔ تہٕ بَچہِ ٲسۍ بۄچھِ سۭتۍ بے حال گٔمٕتۍ۔ تہٕ أہٕنٛزِ تسلی خٲطرٕ ٲس أمۍ زَنہِ دان زولمُت تہٕ اَتھ دانَس پٮ۪ٹھ ٲسٕس دیگ تھٲومٕژ، اَتھ منٛز اوسُس آب تہٕ کَنہِ پھٔلۍ ترٛٲومٕتۍ، تاکہِ بَچہِ سَمجھن یہِ کہِ اَسہِ چھِ موج رَنان اَسہِ خٲطرٕ بَتہٕ۔ یُس یہِ زٔنۍ ٲس، یہِ ٲس بیوا۔ بیوا چھُوا بَچو پَتہ تۄہہِ؟ بیوا گٔے سُہ زٔنۍ یَس خانٛدار آسہِ موٚمُت۔ بَچہِ ٲسۍ یتیٖم، یتیٖم گوٚو ییٚمِس نہٕ مول آسہِ کِہیٖنۍ۔ تہٕ گَرَس منٛز اوس نہٕ زینَن وول کٕہٕنۍ تہِ۔ تہٕ بیت المال پٮ۪ٹھ تہِ اوس نہٕ کانٛہہ وظیٖفَے مُقرر آمُت وٕنیُک تامَتھ کرنہٕ۔ آپ نے درد بھرے لہجے میں کہا۔ ییٚمہِ زَنہِ ووٚن حضرت عمرَس درد بھرے لہجے میں، دوٚپمَس، "مےٚ چھُنہٕ بیت المال پٮ۪ٹھ تہِ وٕنہِ کانٛہہ وظیٖفہٕ آمُت مُقرر کرنہٕ۔ مائی، خلیفہ کو تم نے اطلاع کیوں نہ دی؟" حضرت عمر رضی اللہ تعالیٰ عنہ ووت أمِس، دوٚپمَس، "ژےٚ کیٛازِ چھُے نہٕ یہِ خلیفہس وٕنیُک تام اطلاع دِژمٕژ؟ تٔمِس کیٛازِ چھے نہٕ ژےٚ شیٚچھ تھٲومٕژ کہِ بہٕ چھَس یِتھ کٔنۍ، یہِ خانٛدار چھُم نہٕ کِہیٖنۍ، بَچہِ چھَم یتیٖم، مےٚ چھُنہٕ گَرَس کَماوَن وول کٕہٕنۍ؟" عورت نے جواب دیا، دَپان زَنہِ ؤژھ واپَس، "میرے اور عمر کے درمیان اللہ فیصلہ کرے گا، میں ان سے کیوں کہوں گی؟ ان کا فرض ہے کہ وہ اپنی رعایا کی خبر گیری کریں۔ اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے؟" زٔنۍ ؤژھ واپَس۔ حضرت عمر، ما چھُ مگر بَچو پَتہ، یہِ چھُ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ یِہوٚے، یہِ چھُ دَپان أمِس، مےٚ تہِ حضرت عمر رضی اللہ تعالیٰ درمیان کَرِ خۄداے فٲصلہٕ، بہٕ کیٛازِ وَنہٕ تٔمِس؟ تٔمِس چھُ یہِ فرض کہِ سُہ ہیٚیہِ پنٛنہِ عوامٕچ، پنٛنہِ رعایاچ خبر گیٖری۔ کُنہِ جایہِ ما چھِ کانٛہہ فاقے، کٲنٛسہِ ما چھِنہٕ کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ تہٕ اگر نہٕ سُہ پَنُن فرض اوس پوٗرٕ ہٮ۪کان کٔرِتھ کینٛہہ، تیٚلہِ کٔمۍ ووٚن تٔمِس خلیٖفہٕ بَنُن؟ خلیٖفہٕ گوٚو مُسلمانَن ہُنٛد حُکمران، بادشاہ۔ بَچو، أزکِس لیکچَرَس منٛز گوٚو آز یِژٕے ہنا۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ تہٕ اِنشاء اللہ باقی پَرو أسۍ بیٚکِس لیکچَرَس منٛز۔ توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ تہِ دِیِو اِجازت۔ السلام علیکم۔